یتھ بہترین گرِ اندر تہٕ یتھ بہترین جایہِ کٔرِن أسۍ جمع۔ درود و عظمت ٲسِن نبی آخر الزمان صلی اللہ علیہ وسلم سٕنٛدِس ذاتِ مبارکس پٮ۪ٹھ۔ دُنیاہس اندر چھُ بے شمار فسٲدۍ موجود، یِہُنٛد مشغلے چھُ فساد آسان۔ یِم رژھن تہٕ پینتٮ۪ن چھِ لوٗکن زاگان آسان، چاہے افعال کیو ذٔریعو، اقوال کیو ذٔریعو، چاہے کتھٕ آسن، تِہنٛزٕ عملہٕ آسن، تِہنٛز کٲمٕے چھِ آسان فساد۔ مگر ییٚتہِ یِم موجود یِم فسٲدۍ، تتہِ چھِ کائناتٕکۍ ربن دُنیاہس اندر تِم تہِ کٔرمٕتۍ پٲدٕ، یِمن زن ونان چھِ مصلحین، یِم اصلاح کرن وٲلۍ چھِ آسان، یِم حقیقتس اندر اتھ نارس تہِ ژھیوراونٕچ آسان ہمیشہِ کوٗشش کران۔ أسۍ چھِ ونان ییٚتہِ غٲبت۔ شریعتن کٔرۍ تِم سٲری چیٖز حرام، یِمو چیٖزو سۭتۍ أکِس انسانس تہٕ انسٲنیتس تہٕ معاشرس تکلیف واتہِ۔ شریعتن کٔر حرام غٲبت، شراب، یتھ أسۍ نمیمہ تہِ چھِ ونان، یہِ تہِ کٔر شریعتن حرام۔ نمیمہ مطلب گوٚو چُغلۍ خور یُس آسان چھُ۔ کیازِ آیہِ یِم حرام کرنہٕ؟ اتھ حرام کرنس اندر آو بندن ہٕنٛدِس مصلحتس یا تمہِ مصلحتُک خیال تھاونہٕ۔ یہِ چُغلۍ خور چھُ مٔنٛزۍ کتھ آسان کران رٕژ، مگر طریٖقہٕ چھُ أمِس سُہ آسان، اتھ طریٖقس اندر چھُ فساد یِوان نظرِ۔ یہِ چھُ برابر بیٚکہِ سٕنٛز کتھ کران تِتھے کٔنۍ نقل، یِتھ کٔنۍ تٔمۍ ؤنۍ، مگر رویہ یُس تٔمۍ اختیار چھُ کوٚرمُت، ییٚمِس چھُ رویہ بدل آسان۔ نقل الکلام لأجل الفساد۔ کٲنٛسہِ ہُنٛد کلام نقل کرُن، مگر مُراد کیٛاہ چھُ أمِس آسان؟ أمِس چھُ آسان مُراد فساد۔ حتیٰ کہ سُہ کران رٕژ کتھ مٔنٛزۍ۔ تٔمۍ آسان اصل کتھ کٔرمٕژ، مگر یہِ کران بٕتھِ تمہِ آیہِ پیش، أمِس آسان مُراد امہِ سۭتۍ گژھِ فساد وۄتھُن۔ غٲبتس اندر تہِ چھُ تقریباً أکِس انسانس یی آسان ذہن کہ بیٚکہِ سٕنٛدِس عزتس کرٕ لتہٕ موٚنٛڈ۔ یِمن سارنٕے چیٖزن چھِ فساد ونان۔ ولا تفسدوا في الأرض بعد إصلاحها۔ زٔمیٖنس منٛز مہٕ تُلِو فساد ییٚمہِ پتہٕ کہِ اصلاح آسہِ سپُدمُت۔ رۄبہٕ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ چھِ مصلحین موجود دُنیاہس منٛز۔ مختلف معاملات چھِ انسانس درپیش یِوان زندگی اندر۔ خصوصاً أسۍ چھِ أزچہِ زندگی اندر وٕچھان، آز چھُ کالہٕ نکاح، پگاہ چھُ طلاق۔ آز چھُ سیٚزر، پگاہ چھُ فساد۔ اتھ مٔنٛزِم وتھ کڑنہٕ خٲطرٕ چھُ شریعتن اکھ کتابٕے الگ کٔرمٕژ، یتھ کتابہِ ونٲنی چھِ کتاب الصلح۔ صلح۔ یُس صلح کرن وول گژھِ، أمِس گژھن تِم سٲری چیٖز موجود آسٕنۍ۔ نتہٕ چھِ مصلحین تِمن تہِ ونان، علماءن ہٕنٛدِس فٲصلس چھِنہٕ رٲضۍ آسان۔ أکِس جایہِ گوٚو مسلہٕ اکھ، سارنٕے نِش عٲلمن نِش آو نِنہٕ، بہرحال تِمو مون نہٕ عٲلمن ہُنٛد کینٛہہ۔ طلاق کرنس چھِ پنٕنۍ اصوٗل، ضوابط، قواعد۔ عٲلم چھُ تِمنٕے قواعدن کٲم ہٮ۪وان۔ ییٚلہِ نہٕ اندیووٕے، گٔے جٲہلس أکِس۔ دوٚپنکھ، ہے، پگاہ ییٖزیو، مگر نکاح کاکُد أنۍزیو سۭتۍ۔ یِمن تہِ چھَنہٕ پَیاہ کُنِچ، تہٕ سُہ نفر تہِ تیُتھُے، تٔمۍ أکِس لیکھ، بیٚکِس لیکھ، کرنٲیِن ژھۄپہٕ۔ دوٚپنکھ، أنِو نکاح کاکُد۔ نِکاح کاکُد آو اَننہٕ، أمۍ ژھُن نِکاح کاکُد ژٔٹِتھ، دوٚپُن، اوٚڑ گوٚو تۄہہِ، اوٚڑ گوٚو ییٚمِس، تہٕ مۄکلیو۔ ہُم تہِ تِتھی بیکل، تِمو تہِ دوٚپ، مۄکلیو۔ حتیٰ کہِ اَمہِ سۭتۍ چھا نِکاح مۄکلان؟ نہ۔ یِتھۍ تہِ چھِ فٲصلہٕ ییٚتہِ موٗجوٗد۔ بہرحال، شریعت چھُ وَنان، "والصلح خیر"، صلح چھُ خٲر۔ واریاہ ؤری گٔے اَتھ معاملَس اَندَر، اَتھ منٛز پَزِ کٲنٛسہِ منٛز اَژُن، ییٚمِس کایناتُک رۄبَن تِژھ عقل آسہِ پٲدٕ کٔرمٕژ۔ گۄڈٕ گژھِ نہٕ یِتھٮ۪ن معاملاتن پٮ۪ٹھ نوبتٕے یِنۍ۔ تیُتھ معاشرٕ کر ژٕ تیار۔ ژےٚ کِژھ تربیت أمِس لڑکس کٔرمٕژ، أمِس بچی کٔرمٕژ؟ گۄڈٕ کرُن ژٕ معاشرٕ تیار۔ امیُک مطلبٕے گوٚو، ییٚلہِ نہٕ تربیت تِژھ آسان چھِ، اوے چھِ اَسہِ یِتھٮ۪ن ہِوٮ۪ن معاملاتن ہُنٛد سامنہٕ پٮ۪وان کرُن۔ تربیت نِش چھِ أسۍ بڑٕ خٲلی۔ حقیٖقت چھِ یِہے۔ مُختٔلِف اندازن پٮ۪ٹھ چھُ مُختٔلِف بابہٕ صٲب أمِس بچس آسان مُختٔلِف اولاد، پنٕنۍ پنٕنۍ والد۔ کٲنٛسہِ چھُ اللہ تعالیٰ ہن حِس آسان عطا کوٚرمُت، أمِس چھُ بچہٕ تگان کنٹرول کرُن۔ یہِ بچہٕ چھُ یہِ مُقلد۔ أمِس چھَنہٕ یہِ لۄکچارس کانٛہہ کتھ فِکرِ تران، بلکہِ یہِ کری تی یہِ ژٕ کران چھُکھ۔ یہِ چھُے نقل چون کران، نقل۔ یُتھ ژٕ، اوے چھِ أسۍ کٲشِر پٲٹھۍ تہِ مٔنٛزۍ ونان، دپان، یُتھ مول، تیُتھ بچہٕ۔ حقیٖقت چھِ یِہے۔ ژےٚ چھُے أمِس واریاہن چیٖزن ہُنٛد خیال تھاوُن أمِس پننِس بچس۔ ساروی کھۄتہٕ زیادٕ چھے ژےٚ نظر تھاوٕنۍ أمِس سۭتۍ کۄم چھِ پکن وٲلۍ، یہِ کٕمن سۭتۍ دۄہس آسان، تِم چھا رٕتۍ کِنہٕ تِم چھِنہٕ رٕتۍ۔ صحیح حدیث مبارکن اندر نبی آخر الزمان صلی اللہ علیہ وسلم کوٚرمُت بیان، فرمووُکھ، مثل الجلیس الصالح، یُس صالح دوست أمۍ سٕنٛدِس بچس آسہِ، أمِس سۭتۍ پکن وول انسان آسہِ، أمِس سۭتۍ بیہنہٕ وول آسہِ، اگرے یہِ صالح اوس، صالح مٲلۍ سُنٛد نیٚچوٗ چھُ صالح انشاءاللہ آسان۔ تیٚلہِ تھٲوزِ ژٕ یاد، کحامل المسک او بائع المسک، یا تہِ چھُ یہِ عطر تُلن وول، نتہٕ چھُ یہِ عطر کٕنن وول۔ چون بچہٕ اگرے أمِس سۭتۍ پکہِ، أمِس لارِ تتہِ مُشکٕے۔ اصل چھُ یہِ اشارٕ بیٚکِس چیٖزس کُن۔ أمِس نِش یی خوشبوٗوٕے۔ مگر وۄنۍ اگر نہٕ أمِس بچہٕ سُنٛد خیال توٚگُے تھاوُن، تیٚلہِ کوٚرُکھ بیان، اگرے چون بچہٕ تٔمِس سۭتۍ پکہِ، تٔمِس سۭتۍ یارانہٕ آسٮ۪س، یُس نہٕ رُت آسہِ۔ یہِ گوٚو جلیس السوء، غلط دوس، غلط أمِس سۭتۍ بیہنہٕ وول۔ نبی کریم صلی اللہ علیہ وسلم کوٚر بیان، فرموو، کنافخ الکیر، بٹھی پھونکنے والے کے مانند ہے یہ۔ یُس اتھ تندرس چھُ پھۄکھ دِنہٕ وول آسان، بچھِ پھۄکھ دِنہٕ وول آسان۔ زٕے چیٖز گژھن ژےٚ حٲصِل۔ اما یحرق ثوبک و اما تشم منہ رائحة کریہة۔ یا تہٕ لبکھ ژٕ أمِس نِش بہتریٖن مُشک، مُشک نہٕ، یا تہٕ زالی ژےٚ یہِ پلو، نتہٕ لبکھ ژٕ أمِس سۭتۍ پکنہٕ سۭتۍ سُہ دُہ، یُس دُہ ژٕ ناپسند چھُکھ کران۔ لہذا گۄڈے چھُ أمِس مٲلِس ماجہِ یِمن چیٖزن ہُنٛد خیال تھاوُن۔ قوا انفسکم و اہلیکم نارا چھُنہ آمُت۔ یہِ چھِ ذمہٕ دٲری أکِس مٲلِس۔ أمِس چھُ پنُن پان تہِ بچاوُن، أمِس چھُ پنُن اولاد تہِ بچاوُن۔ صحابہٕ لٔگۍ عرض کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ حظ توٚر یہِ فِکرِ پنُن پان کِتھ کٔنۍ بچاوو، مگر بچہٕ کِتھ کٔنۍ بچاوو، ذُریت کِتھ کٔنۍ بچاوو؟ یُس یہِ اللہ تعالیٰ ہن اولاد عطا کوٚر، یہِ چھے نعمت۔ امہِ خٲطرٕ چھُ پیغمبرن پیوٚمُت اللہ تعالیٰ ہس زارٕ پارٕ کرُن۔ زکریا علیٰ نبینا علیہ الصلوۃ والسلام اوس رۄبس منگان، دپان اوسُس، "رب لا تذرنی فردا وانت خیر الوارثین"، رۄبا، مےٚ ترٛٲوزِ نہٕ تنہا کینٛہہ۔ یہِ ٲس آہُ زٲری، مےٚ کٔرزِ اولاد عطا، ذُریت عطا۔ مگر وۄنۍ چھے ژےٚ ذمہٕ دٲری، ژےٚ چھُے پنُن پان تہِ بچاوُن امہِ جہنمہٕ نِش، یہِ اولاد تہِ چھُے بچاوُن۔ بیٚیہِ تھٲیزِ اکھ کتھ یاد، یِمن تھوڑا عربیت سۭتۍ تعلق آسہِ، یُس یہِ نار چھُنہ گوٚمُت اتھ آیتس اندر استعمال، یہِ چھُ نکرہ۔ نکرس چھُنہٕ حد آسان، امہِ نارٕچ حرارت آسی تیٖژ، اتھ چھُنہٕ حدٕے کانٛہہ۔ امی نارٕ زالی کائناتُک رۄب پگاہ، اگر نہٕ امیُک خیال تھووُتھ۔ مول چھُ ذمہٕ دار، موج چھِ ذمہٕ دار۔ معاملات چھِ سپدان۔ مگر تتہِ آو یہِ چیٖز تہِ وننہٕ، ہیٚکہِ دۄن اختلاف مٔنٛزۍ سپدِتھ، ترٛیٚیِم اتہِ منٛز۔ مگر تٔمِس گژھِ سۄ صلٲحیت آسٕنۍ۔ ہمارا معاشرہ ایسا ہے، أسۍ چھِ دپان مٲرِن ژٔٹِن کلہٕ پانہٕ ؤنۍ، پتہٕ وٕچھو۔ نہ، یُتھ گژھِ نہٕ انسان آسُن۔ بلکہِ گژھِ امی وِزِ منٛز اژُن، نہ حظ، مےٚ پزِ یِمن دۄن درمیان صلح کرُن، یِمن دۄنوٕنی پزِ مےٚ اصلاح کرٕنۍ۔ علماء عظام کران بیان، فرماوان، یہِ صلح چھُ لغوی، یُس امیُک معنی چھُ، فرماوان، انحلال حالة الحرب أو الخصومة۔ صلحُک مطلبٕے گوٚو لڑٲے ہٕنٛز حالت بیٚیہِ جھگڑٕ ختم کرُن۔ امہِ سۭتۍ چھُ جھگڑٕ ختم گژھان۔ یا تو علماء عظام فرماوان، إزالة الخلاف بين اثنين فأكثر۔ دۄن درمیان یا دۄیہِ کھۄتہٕ زیادٕ درمیان یِم لوٗکھ آسن، یُس تِمن اختلاف پانہٕ ؤنۍ آسہِ، تمیُک کرُن ازالہٕ، سُہ اختلاف تِمن دوٗر کرُن۔ یا تہٕ ونوس أسۍ مختصر الفاظن منٛز، قطع النزاع، لڑٲے ژٹٕنۍ۔ مگر اللہ تعالیٰ ہن گژھِ أمِس شخصس، یُس یہِ صلح کرن وول آسہِ، أمِس گژھِ دیٖن آسٕنۍ خبر۔ مٔنٛزۍ چھُ حقس متعلق لڑٲے آسان دۄن، بلکہِ یُس امیُک عموٗمی حکم چھُ، علماء عظام کران بیان، بلکہِ چھُ یہِ حدیث تہِ کہ رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، فرمووُکھ، "والصلح جائز"، صلح کرُن چھُ جٲیز۔ یِمن دۄن درمیان لڑٲے آسہِ، تتٮ۪تھ پزِ بیٚکِس أکِس مُسلمانس برونٛٹھ کُن یُن۔ صلح کرُن چھُ جٲیز بین المسلمین، مُسلمانن درمیان۔ سوائے نہٕ کُس صلح؟ سۭتۍ کوٚر نبی کریم صلی اللہ علیہ وسلم بیان، "إلا صلحا"، مگر سوائے نہٕ سُہ صلح یتھ صلحس اندر کیٛاہ آسہِ؟ "أحل حراما أو حرم حلالا"، یتھ صلحس اندر آسہِ حرام یِوان کرنہٕ حلال، حلال آسہِ یِوان کرنہٕ حرام، یہِ صلح چھُنہٕ جٲیز کینٛہہ۔ مگر ییٚتہِ چھِ زیادٕ یی۔ اتٮ۪تھ چلہِ نہٕ یہِ۔ یہِ گژھِ زانن وول نفر آسُن، أمِس گژھن تِم چیٖز واقعی موٗجوٗد آسٕنۍ۔ أمِس گژھِ اللہ تعالیٰ ہن شرعی علم تہِ آسُن عطا کوٚرمُت، ییٚلہِ حقس متعلق أمِس فٲصلہٕ آسہِ کرُن۔ اکھ سٲنۍ ہمشیر چھِ آمٕژ، تٔمِس گُزریو خاندار۔ خاندار گُزریو، أمِس گوٚو ہارٹ اٹیک۔ خاندار ژھٕنیو بایو، کوٚر قبضہٕ سٲرسٕے۔ پتہٕ دپان محلہٕ والیو کوٚر فٲصلہٕ، أمِس دِمو 2 لچھ خاندار سٕنٛدِ منٛز۔ مےٚ دپان، ہے، سۄ حظ گژھِ رٲضۍ۔ مگر یہِ چلہِ نہٕ، سۄ گژھِ رٲضۍ۔ اگرے أمِس اللہ تعالیٰ ہن اولاد آسہِ ہا عطا کوٚرمُت، أمِس کھسہِ ہا خاندار سٕنٛزِ پراپرٹی منٛزٕ 1/8۔ ٲٹھٕ بوگ یتھ ونان چھِ۔ مگر چونکہ أمِس چھُنہٕ اولاد، أمِس کھسہِ خاندار سٕنٛدِ منٛزٕ 1/4۔ سُہ گوٚو لچھ رۄپیہِ اگرے آسہِ، اتھ کرو ژور حصہٕ، أمِس چھِ 50,000 رۄپیہِ دِنۍ۔ دپان، نہ حض، 2 لچھ۔ پتہٕ ییٚلہِ پراپرٹی وٕچھان کرورن منٛز، تٔمِس اللہ تعالیٰ ہن واریاہ سوٗزمُت اوسمُت، دپان، نہ حض، فٲصلے گوٚو، یِم أتھۍ سۭتۍ۔ نہ، یہِ چلہِ نہٕ۔ یہِ چھُ حقس متعلق، اتٮ۪تھ گژھِ یہِ حق زانن وول انسان فٲصلہٕ یُن، سُے گژھِ انُن، سُے گژھِ فٲصلہٕ کرُن۔ اتٮ۪تھ چھُنہٕ یہِ چیٖز چلان۔ سُہ فٲصلہٕ چھُنہٕ جٲیز، یتھ فٲصلس اندر حلال آسہِ یِوان حرام کرنہٕ، حرام آسہِ یِوان حلال کرنہٕ۔ ییٚتہِ چھِ یِم چیٖز چلان۔ بہرحال، رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، سُہ صلح چھُنہٕ جٲیز، یتھ صلحس اندر حرام یی حلال کرنہٕ، حلال یی حرام کرنہٕ۔ امام ترمذی رحمۃ اللہ علیہ ییٚلہِ حدیث پننہِ کتابہِ منٛز انان، دپان، حدیث ہسا چھُ حسن۔ مگر علامہ شوکانی رحمۃ اللہ علیہ نیل الاوطار کہِ حوالہٕ بیان کران، دپان، یُس یہِ حدیث مبارک چھُ، کثرت طرق، یعنی امیُک طرق چھِ واریاہ، کثرت طرق کہِ وجہ کِنۍ کم از کم ہسا چھُ یہِ حدیث واتان حسن درجس، نیل الاوطارس منٛز ونان۔ وۄنۍ ییٚلہِ اکھ انسان فٲصلہٕ بنہِ، أمِس گژھن تِم چیٖز موٗجوٗد آسٕنۍ، یہِ گژھِ زانن وول تہِ آسُن، فٲصلہٕ گژھِ یُن سُے کرناونہٕ۔ حق چھُ حق، اتھ حقس چھُے نہٕ رب العزت بخشان تیٖتِس کالس کینٛہہ، ییٖتِس کالس نہٕ ژےٚ پنُن بوے بخشی ییٚتہِ۔ یہِ چھُ واریاہ مُشکِل تریٖن چیٖز۔ یہِ فٲصلہٕ کرُن، صلح کرُن، یہِ چھُ جٲیز۔ ويجوز عن المعلوم والمجهول۔ یہِ مجہوٗل چیٖزٕ سۭتۍ یی صلح کرنہٕ، یہِ معلوٗم چیٖزٕ سۭتۍ یی صلح کرنہٕ، یہِ چھُ جٲیز۔ بہٕ کرٕ عرض، سُہ چیٖز یُس مجہوٗل معاملہٕ آسہِ، تتھ مجہوٗل معاملس چھُ صلح یِوان کرنہٕ معلوٗم معاملہٕ سۭتۍ۔ چھُ جٲیز شریعتس منٛز، حتیٰ کہِ چھُ تھوڑا رژھ کھنٛڈ مُشکِلٕے پہم، مگر انشاءاللہ تۄہہِ ترِ آرام سان فکرِ یہِ چیٖز۔ سُہ گوٚو زِ کہِ زٕ نفر آیہِ رسول اللہ صلی اللہ علیہ وسلم نِش۔ پرٲنِس وراثتس متعلق چھُ یِمن دۄن اختلاف پانہٕ ؤنۍ، چھُ اختلاف یِمن۔ حتیٰ کہِ یُس یہِ معاملہٕ چھُ، یہِ چھُ بغیر ثبوت، اتھ چھُنہٕ تیُتھ ثبوتا کینٛہہ۔ دۄنوَے نفر آیہِ نبی آخر الزمان صلی اللہ علیہ وسلم نِش۔ مگر نبی کریم صلی اللہ علیہ وسلم کوٚرُکھ بیان، انما انا بشر، بہٕ چھُس بشر، بہٕ چھُس اکھ انسان اکھ، اکھ بشر اکھ۔ وانکم تختصمون الی ولعل بعضکم ان یکون الحن بحجتہ۔ بہٕ چھُس بشر، تُہۍ چھِو پنٕنۍ معاملات مےٚ نِش ہٮ۪تھ یِوان، مٔنٛزۍ چھِ کٲنٛسہِ چرب زبٲنی آسان، تہٕ زبردست چرب زبان چھُ آسان انسان، أمِس چھُ معاملہٕ تگان پیش کرُن، ہُپٲرۍ یپٲرۍ یپٲرۍ انان برابری۔ مگر کانٛہہ چھُ بِچارٕ آسان، أمِس چھَنہٕ زبان تِژھ چلان آسان۔ کانٛہہ چھُ آسان طبیعتاً شریف، أمِس چھِنہٕ تِژھ بِچارس چلان، أمِس چھُنہٕ تگان معاملے پیش کرُن۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، فرمووُکھ، فَأَقْضِي عَلَى نَحْوِ مَا أَسْمَعُ، بہٕ دِمہٕ فٲصلہٕ تٔتھۍ مُطابق یہِ بہٕ بوزٕ۔ معاملہٕ چھُ مجہوٗل، یہِ چھُنہٕ برونٛٹھ کنہِ کینٛہہ۔ مٔنٛزۍ چھِ یِتھی معاملہٕ آسان۔ یہِ چھُ معاملہٕ آسان مجہوٗل، اتھ پٮ۪ٹھ چھَنہٕ تیٖژ وضاحت آسان کینٛہہ۔ مٔنٛزۍ چھُنہٕ کُنہِ معاملس ثبوٗت تہِ آسان۔ ییٚلہِ تُہۍ یہِ معاملہٕ مےٚ ہٮ۪تھ چھِو یِوان، بہٕ چھُس فٲصلہٕ کران تِتھَے کٔنۍ، یہِ بہٕ بوزان چھُس تۄہہِ دۄنوٕنی نِش، پتہٕ چھُس بہٕ تٔتھۍ مُطابق پنُن فٲصلہٕ دِوان۔ مگر وۄنۍ تھٲیزیو یاد، یِم چھِ زٕ نفر بوزان یہِ۔ رسول اللہ صلی اللہ علیہ وسلم چھُکھ بیان کران، فرماوان چھُکھ، فمن قضیت لہ من حق، وۄنۍ ییٚمہِ سٕنٛدِس حقس منٛز مےٚ فٲصلہٕ دیُت، فی حق اخیہ، ییٚمۍ سٕنٛدِس بٲے سٕنٛدِس بارس منٛز مےٚ فٲصلہٕ دیُت وۄنۍ۔ فلا يأخذه فإنما أقطع له قطعة من النار۔ اگرے تٔمۍ چرب زبٲنی کٔر، پتہٕ نیوٗن، کیازِ بہٕ دِمہٕ فٲصلہٕ، چھُ ظٲہرس پٮ۪ٹھ فٲصلہٕ۔ مگر اگرے تٔمِس باسیو، نَے، یہِ چھُ غلط، تٔمِس پزِ نہٕ سُہ رٹُن، تٔمِس پزِ سُہ واپس دیُن۔ نتہٕ اگر نہٕ دیُتُن، تیٚلہِ تھٲیِن یاد، فإنما أقطع له قطعة من النار۔ بہٕ چھُس تٔمۍ سٕنٛدِ خٲطرٕ نارُک اکھ حصہٕ دِوان تٔمِس، حصہٕ ژٔٹِتھ دِوان تٔمِس۔ بیٚکِس حدیثس اندر چھِ تھوڑا بہت رژھ کھنڈ وضاحت۔ یہِ حدیث چھُ بخاری شریفُک حدیث۔ فرمووُکھ، يأتي بها إسطاما في عنقه۔ قیامت کہِ دۄہ یی یِہوٚے شخص اننہٕ، ییٚمۍ یہِ حصہٕ روٚٹ، مگر أمۍ سُنٛد اوس نہٕ، چرب زبٲنی کٔرٕن۔ ہمارا معاشرہ ایسا ہی ہے واللہ۔ یُتھُے چھُ معاشرٕ سون۔ اتھ چھُ برادری بویا اکھ أکِس جایہِ، کینٛہہ ؤری گٔے اتھ، تٔمۍ دوٚپ، ہے، مےٚ حظ اوس بناوُن دُکان۔ اتھ دُکانس چھُ اوسمُت مول بیٚہوان، تٔمۍ سُنٛد مول بیٚہوان۔ وۄنۍ گوٚو پرون یہِ۔ أمۍ سُنٛد وٲلِد دوٚپُن، بہٕ بناو نوٚو۔ یپٲرۍ آو بیٛاکھ، دوٚپُن، امہِ منٛز چھے 5 پھٕٹہٕ میانہِ۔ کیٛاہ کرِ بِچارٕ، چھُنہ مجبوٗر، أمِس دِنہِ بناونَے۔ یہِ چھُ سون ؤتیٖر۔ أمِس چھَنہٕ خبرٕے بہٕ کیٛاہ چھُس کران۔ حتیٰ کہ پتہ چھےٚ سارنٕے معاملہ صحیح نہیں ہے، مگر ہُہ چھُ مجبوٗر بِچارٕ، تٔمِس چھَنہٕ کَتھ تَگان کَرٕنۍ کِہیٖنۍ۔ حقیٖقت چھےٚ یِہے۔ اتھ گٔے کینٛہہ ؤری۔ بہرحال، اکھ حصہٕ نیوٗن زٔمیٖنُک، ستھ حصہٕ ترٛایس نٲلۍ کایناتُک رۄب قیامتس منٛز۔ کیٛاہ کرِ تتہِ؟ توے آو وننہٕ، یُس یہِ حقوٗق چھِنہ انسانن ہٕنٛدۍ، امیُک چھُ زبردست خیال تھاوُن۔ صحابن کوٚرُکھ سوال، میانیو صحابو، مےٚ ما ؤنِو مُفلِس کُس گوٚو؟ صحابو دیُت عام جواب، المفلس فینا من لا مال له ولا دراهم له۔ مُفلِس گوٚو سُہ ییٚمِس نہٕ مال، ییٚمِس نہٕ درہم، ییٚمِس نہٕ پونٛسہٕ۔ صحابن کوٚرُکھ بیان، یہِ چھُنہٕ مُفلِس۔ مُفلِس ہا چھُ سُہ انسان یُس عملن ہٕنٛدۍ ڈھیر ہیٚتھ یی پگاہ۔ صلات، زکات، صدقہ، صیام، سارے عمل، حقوق اللہن پٮ۪ٹھ پوٗرٕ اُتران یہِ شخص، مگر حقوق العبادس تہس نہس نیومُت کٔرِتھ، کٲنٛسہِ ہٕنٛز زندگی کٔرمٕژ وٲران، کٲنٛسہِ ہُنٛد حصہٕ کھیوٚمُت، کٲنٛسہِ ہٕنٛدِس عزتس لتہٕ مۄنٛڈ کٔرمٕژ، بلکہِ کٲنٛسہِ تھۄکھ تہِ چلٲومٕژ۔ یہِ لفظ تہِ چھُ حدیثن منٛز۔ ولطمہ، کٲنٛسہِ چپاتھ لگٲومٕژ۔ رۄب کرِ عدل انصاف۔ سُہ تُلٮ۪س عملہٕ، سُہ کرِ ہُمن حوالہٕ۔ أمِس شخصن مۄکلن، أمِس مۄکلن عملن ہٕنٛدۍ ڈیرٕے۔ امہِ پتہٕ ییٚلہِ أمِس عملہٕ پننہِ مۄکلن، توتہِ یی اکھ، میانہِ رۄبا، أمۍ چھُ مےٚ سۭتۍ یہِ کوٚرمُت۔ عملہٕ چھیی نہٕ أمِس شخصس۔ رۄب کرِ انصاف۔ دپٮ۪س، وَلہٕ اَن ژٕ پنٕنۍ گۄناہ، تِم گٔے ییٚمِس کلس ترٛاوٕنۍ۔ عملن ہٕنٛدۍ ڈیر ہٮ۪تھ آو شخص۔ حدیث چھُ صحیح۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، فرمووُکھ، ثم طرح فی النار، بُتھِ کھکھرِ یہِ شخص نارس دِنہٕ دٲرِتھ، ییٚمۍ حقوق العبادس لتہٕ مُنٛڈ آسہِ کٔرمٕژ۔ چرب زبان۔ اکثر آو منافقن متعلق یہِ لفظ استعمال کرنہٕ، کل منافق علیم اللسان۔ منافق چھِ آسان چرب زبان، زبان زانن وٲلۍ۔ ہُمِس بِچارس چھُنہٕ مٔنٛزۍ تگان یہِ پنُن معاملے پیش کرُن۔ أمِس چھےٚ زبان، أمۍ چھُ ہیوٚچھمُت، یہِ چھُ بیوٗٹھمُت یِتھٮ۪ن لُکن سۭتۍ، ییٚتہِ أمۍ زبان چھےٚ ہیٚچھمٕژ، یہِ چرب زبان۔ فرمووُکھ، وۄنۍ ییٚمِس متعلق مےٚ فٲصلہٕ دِتُو یہِ، یتھ یُس حصہٕ أمۍ باطل طریٖقہٕ نیوٗ، مےٚ دیُت ظٲہرس پٮ۪ٹھ فٲصلہٕ، یِہوے آسٮ۪س الموت گردنہِ منٛز قیامت کہِ دۄہ۔ نارُک شعلہٕ آسنس الوند۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، یِم دۄنوَے چھِ یہِ معاملہٕ بوزان، یِمن یہِ وراثتُک معاملہٕ اوس۔ فبكيا إلى رسول الله، دۄنوَے چھِ ودان۔ ییٚلہِ معاملہٕ کوٚر پیش نبی کریم صلی اللہ علیہ وسلم، تِم ٲسیا کھوژان جہنمس، نارس؟ عرب کھوژنٲے زیادٕ اللہ تعالیٰ ہن امی نارٕ سۭتۍ۔ کیٛازِ دپان، الحكم على الشيء فرع عن تصوره۔ کُنہِ چیٖزس پٮ۪ٹھ حُکم لگاوُن چھُ، یہِ گژھِ أمِس گۄڈٕ معاملہٕ آسُن، کیٛاہ مےٚ آسہِ تصوُر کوٚرمُت گۄڈٕ۔ اگرے بہٕ کُنہِ چیٖزُک ناو ونہٕ یُس نہٕ تۄہہِ پَیی آسہِ، تۄہہِ یی نہٕ تصوُرٕے تَمیُک۔ یِم عرب چھِ أکِس چیٖزس ونان اُترُنجہ، یہِ آسہِ نہٕ کٲنٛسہِ آمتُے ذہنس منٛز اُترُنجہ کیٛاہ گوٚو۔ وۄنۍ ونہٕ بہٕ، سُہ چھُ خربٕزس ہیوٗ، آو ذہنس منٛز۔ نسا کیٛاہ تام، اوٚتام اوس نہٕ تصوُر تہِ کِہیٖنۍ۔ چوٗنٛکہِ اتھ عربس اندر چھِ گرمی زیادٕ آسان، یِمن عربن چھِ یہِ گرمی محسوٗس تٔجمٕژ کرٕنۍ۔ اوے آو یِم زیادٕ کھوژناونہٕ کمہِ سۭتۍ؟ جہنم سۭتۍ۔ یِم کھوٗژۍ تہٕ یِم زٕ۔ زبردست ہیوٚت یِمو ودُن۔ امہِ پتہٕ کوٚر رسول اللہ صلی اللہ علیہ وسلم یِمن دۄنوٕنی بیان۔ یِمن آو وننہٕ، أما إذا قلتما فاذهبا۔ وۄنۍ اگرے تُہۍ ووٚنوٕ یہِ کتھ، نیٖرِو گٔژھِو وۄنۍ، کٔرِو تقسیٖم یہِ۔ یُس یہِ معاملہٕ وراثتُک چھُ، یہِ کٔرِو وۄنۍ تقسیٖم۔ ثم استهما ثم يحلل كل واحد منكما صاحبه۔ امہِ پتہٕ ترٛٲیِو چیٖرِ وۄنۍ۔ کٔرِو زٕ۔ یِتھ کٔنۍ آز چھُ معاملہٕ گژھان، باین دۄن چھُنہٕ فٲصلے گژھان۔ ہُہ چھُ دپان، بہٕ رٹہٕ برٛہِم کُٹھ، یہِ چھُ دپان، بٕے رٹہٕ برٛہِم۔ بہتریٖن چیٖز چھُ، یِم ترٛاوان اتھ چیٖرِ۔ پتہٕ ییٚمۍ سٕنٛدِس قٕسمتس منٛز اللہ تعالیٰ ہن تھوٚومُت آسہِ، تٔمِس یی۔ مگر سۭتۍ آو یِمن دۄنوٕنی وننہٕ، ہر اکھ کرِ تۄہہِ دۄیو منٛزٕ پننِس بٲیِس معاف۔ دِلس منٛز تھاوِ نہٕ پننِس بٲے سُنٛد گِلہٕ، أمِس کرِ معاف۔ أسۍ چھِ مٔنٛزۍ چھُ حقُک فٲصلہٕ تہِ گژھان، مگر وُمرِ چھُ گِلہٕ ییٚتٮ۪تھ آسان۔ دپان چھُس، قبرِ ہٕنٛدِس بٔٹھِس تام نیرِ نہٕ مےٚ یہِ دِلہٕ منٛز۔ کتھ ییٚلہِ بوزان، سۄ نہٕ آسان کِہیٖنۍ۔ تتھ کتھِ نہٕ تیُتھ وزنٕے آسان۔ یہِ چھُ أمِس پننِس بٲیِس کتھ پٮ۪ٹھ ترٛاوان؟ یہِ قیامتس پٮ۪ٹھ۔ مٔنٛزۍ چھُس دپان، ولہٕ تٔتی کرو حساب۔ أمِس چھِ یہِ لۄکٕٹ کتھ باسان بٲے سٕنٛز۔ ییٖژ آسٲنی ژٕ پننِس بٲیِس کرکھ، تیوٗت کری کایناتُک رۄب ژےٚ تہِ۔ ژٕ دِ معٲفی پننِس بٲیِس، رب العزت کری عزتس ہُرٮ۪ر دۄہ کھۄتہٕ دۄہ۔ یہِ چھُنہ عزت، چھُنہ اَسہِ سارنٕے ضروٗرت۔ لۄکٹٮ۪ن لۄکٹٮ۪ن چیٖزن پٮ۪ٹھ انتقام، بٔڑِس بٔڑِس فسادس منٛز پتہٕ یہِ بوے ملوث کرُن منع۔ پزِ نہٕ یہِ۔ أمِس پزِ معافی کرُن، أمِس پزِ معٲفی دِنۍ۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ، مسطح بن اثاثہ رضی اللہ عنہ، صحابی تہِ۔ أمۍ سُنٛد ذٔریعہ معاش، أمِس اوس مدد کران ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ عائشہ رضی اللہ تعالیٰ عنہس ییٚلہِ سُہ واقعہ افک پیش آو، تتھ اندر اوس یہِ تہِ شخص، مسطح تہِ۔ ابو بکر صدیقن کٔر کٲم، تٔمۍ نیوٗ أمِس بنٛد کٔرِتھ۔ یہِ سُہ أمِس اوٚتام دِوان اوس، وۄنۍ چھُس نہٕ دِوان۔ آیت کٔر رب العزتن نٲزِل۔ کیٛاہ تُہۍ چھِو نا یژھان اللہ تعالیٰ دی تۄہہِ معٲفی؟ تۄہہِ پزِ معاف کرُن۔ یہِ گوٚو صحابیس متعلق، چٲنۍ تہٕ میٲنۍ چھنہٕ کتھٕے۔ گِلہٕ گژھِ نہٕ اکھ أکۍ سُنٛد تھاوُن۔ أمِس گژھِ نہٕ بِچارس یہِ تور پٮ۪ٹھ تھاوُن، مگر بیٛاکھ تہِ گژھِ تیُتھُے اورٕ آسُن۔ ییٚلہِ دۄنوَے یِتھۍ آسن، اللہ تعالیٰ کرِ خٲرٕکۍ معاملات پننہِ فضلہٕ کرمہٕ سۭتۍ انشاءاللہ۔ گویا معاملہٕ چھُ یہِ مجہوٗل۔ مجہوٗل چھُ معاملہٕ، پَیی چھَنہٕ کُس کوتاہ، کیٛاہ کوتاہ۔ امہِ پتہٕ آو یِمن فٲصلہٕ کرنہٕ معروف چیٖزٕ سۭتۍ۔ نیٖرِو سا، کٔرِو سا وۄنۍ کٲم، کٔرِو برابر برابر، پتہٕ ترٛٲیِو سا تُہۍ چیٖرِ۔ مگر ہر اکھ کرِ پننِس بٲیِس معاف۔ یِتھے کٔنۍ چھُ معلوٗم آسہِ معاملہٕ، اتھ معلوٗم معاملس چھُ صلح کرنہٕ یِوان مجہوٗل معاملہٕ سۭتۍ۔ یہِ چھُ بالکل عکس۔ اوٚتتھ تانۍ اوس معاملہٕ مجہوٗل، صلح آو کرنہٕ معلوٗم سۭتۍ۔ وۄنۍ چھُ معاملہٕ معلوٗم، مگر وۄنۍ چھُ صلح یِوان تتھ کرنہٕ مجہوٗل سۭتۍ۔ عکس چھُ۔ جابر رضی اللہ تعالیٰ عنہ، معروف صحابی، أمِس آو والد صٲب شہیٖد کرنہٕ جنگِ اُحدس منٛز۔ ییٚلہِ سُہ ییٚمہِ دُنیا درٛاو، أمۍ اوس کینٛہَن اشخاصن نِش قرضہٕ تُلمُت، تِمو قرض دارو لوگ مطالبہٕ کرُن۔ بلکہ مطالبہٕ کیُتھ کوٚر تِمو؟ فاشتد الغرماء، تِمو لوگ سخت یہِ کرُن، نہ حض، اسہِ گژھِ قرض۔ اکھ گوٚو نہ حض قرضس گژھِ، بیٛاکھ گوٚو تِمو لٲج شدت کرٕنۍ اختیار اتھ منٛز۔ کیازِ یہِ اوس تِمن پنُن حق، تِمو اوس قرضہٕ دیُتمُت۔ جابر کران بیان، بہٕ آس نبی آخر الزمان صلی اللہ علیہ وسلم نِش کہِ بہٕ لوٚگُس وننہِ، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض چھُ باغا، اتھ باغس چھِ مےٚ کھٔزٕر۔ یُس حض میون مول یِمن قرضہٕ دارِ، یِم نِن تتھ بدل کھٔزٕر۔ یِمو چھُ نیومُت معاملہٕ معلوٗم، معلوٗم چیٖز، مثلاً 5000، 500 درہم، 200 درہم، 100 درہم، یہِ چھُ معلوٗم۔ اتھ چھُ یِوان یِمن وننہٕ، تُہۍ رٔٹِو سا کھٔزٕر باغُک مٮ۪وٕ۔ تُہۍ رٔٹِو سا کھٔزٕر۔ بہرحال، حدیث مبارکس اندر آمُت کہِ تِمو کوٚر انکار۔ تِمو دوٚپ، نہ حض، أسۍ نہ حض رٹو نہٕ کینٛہہ۔ جابر رضی اللہ تعالیٰ عنہ گوٚو زبردست پریشٲنی اندر، کیازِ یہِ چھُ قرضُک معاملہٕ۔ ییٚتہِ چھِ نِوان قرضہٕ، مگر أنٛدٕرۍ چھُکھ آسان وۄنۍ نژناوُن، نژناوُن وۄنۍ۔ ییٚمۍ قرضہٕ دیُت، تٔمِس پزِ آسٲنی کرٕنۍ۔ اتھ چھُ سون برادر بلال بن عبداللہ صٲب اکھ کتھ اکھ ونان، دپان، ہے، أمِس تہِ پزِ نہٕ وۄنۍ یہِ تھٔکراوُن کینٛہہ۔ یہِ قرض دار بِچار، یوٗتاہ أمۍ قرضہٕ چھُ دیُتمُت، تیوٗت لگہِ وۄنۍ أمِس کرایہِ۔ یہِ تہِ پزٮ۪س نہٕ تھٔکراوُن۔ ہُمِس تہِ پزِ کرٕنۍ آسٲنی، البتہ ہُمِس تہِ پزِ کرٕنۍ جلدی۔ بہرحال، ییٚلہِ یِمو قرض دارو انکار نیوٗ کٔرِتھ، رسول اللہ صلی اللہ علیہ وسلمو کوٚر جابر صٲبس بیان، نیر سا، پگاہ دِمو أسۍ نظر۔ ییٚلہِ پیغمبر کریم صلی اللہ علیہ وسلم اتھ باغس منٛز ژاے، فطاف فی النخل ودعا فی ثمرها، اتھ باغس منٛز ژاے، وٕچھُکھ اورٕ یورٕ، کوٚرُکھ امہِ کِس پھلس خٲطرٕ دعا، امہِ کِس مٮ۪وس خٲطرٕ کوٚرُکھ دعا، بالبرکہ، برکتُک دعا۔ جابر کران بیان، فجددتها فقضیتهم وبقی لنا من ثمرها۔ مےٚ وول یِہُنٛد قرضہٕ تہِ نکھٕ، یُس دعا نبی کریم صلی اللہ علیہ وسلمو کوٚر، اکھ کُن مےٚ یہِ، یِم کھٔزٕر، اکھ وول مےٚ قرضہٕ تہِ نکھٕ، بیٚیہِ روٗدۍ یِم کھٔزٕر تہِ باقٕے۔ برکت تِہنٛدِس دعاہس۔ معاملہٕ چھُ معلوٗم، صلح چھُ کرنہٕ یِوان کمہِ سۭتۍ؟ مجہوٗل سۭتۍ۔ گوٚو، یہِ معاملہٕ ہٮ۪کو أسۍ کٔرِتھ۔ محلِ شاہد کیٛاہ چھُ؟ یُس معلوٗم قرضہٕ چھُ، تمہِ کہِ بدلہٕ آو یِمن وننہٕ کہِ مجہوٗل پھل یہِ رٔٹِو۔ امہِ خٲطرٕ کٔر سفٲرِش پیغمبر کریم صلی اللہ علیہ وسلم۔ نیومُت اوسُکھ معلوٗم، صلح آو کرنہٕ کمہِ سۭتۍ؟ مجہوٗل سۭتۍ۔ بیٚیہِ ہمیشہِ پزِ بیٛاکھ چیٖز یاد تھاوُن وۄنۍ، اکھ أکۍ سُنٛد مال پزِ نہٕ کھیوٚن کینٛہہ۔ ولا تأکلوا أموالکم بینکم بالباطل۔ بٲطِل طریٖقہٕ ٲسۍزیو نہٕ اکھ أکۍ سُنٛد مال کھٮ۪وان کینٛہہ۔ صحابہ کرامن منٛز حض چھِ مثالہٕ موٗجوٗد۔ اکھ گٔیو نا بٲطِل طریٖقہٕ، بیٛاکھ گوٚو حق اوس تٔمِس۔ امہِ برونٛٹھ تہِ چھُ مےٚ عرض کوٚرمُت، أکۍ صحابین ہیوٚت زٔمیٖن أکِس۔ ییٚلہِ أمۍ زٔمیٖن روٚٹ، أمۍ لوگ یِمن زٔمیٖن کھنُن وغیرہ۔ اتہِ أکِس جایہِ ووت جرہ، جرہ چھِ نٔٹِس ونان۔ وول کھولُن نوٚٹ، یہِ سۄنہٕ سُنٛد نوٚٹ بٔرِتھ۔ وۄنۍ آسہِ ہے نا گۄڈٕ مٕژرایہِ ہا، گۄڈٕ تولہِ ہا، کوتاہ کیٛاہ چھُ۔ نہ، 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 بیٚیہِ ٹھانٛڈ، ییٚمِس زٔمیٖن ہیوٚتُن، گوٚو تٔمِس ہٮ۪تھ۔ اورٕ تہِ وٕچھ کِردار کیُتھ۔ سُہ چھُ دَپان، ہے بابا، میون ہا چھُنہٕ، مےٚ کُن زٔمیٖن، یہِ درٛوے ژےٚ زٔمیٖن منٛز، یہِ چھُ چون حق۔ اے کِردار وٕچھ حظ، کِردار۔ ییٚتہِ حظ چھُ سڑکہِ پٮ۪ٹھ چیٖز آسان روومُت۔ یہِ چھُنہٕ أمِس، حتیٰ کہِ پتہ چھِ أمِس آسان، نا، یا تُل مےٚ سڑکہِ، یہِ چھُنہٕ واپسٕے یِوان۔ چھُ حق اِنسانس۔ یا تہٕ گوٚو تُلُن، یہِ چھے ذِمہٕ دٲری ژےٚ، یہِ چھُے ژےٚ أمِس شخصس تام واتناوُن۔ اشتہار، آز چھُ پرنٹ میڈیا، الیکٹرانک میڈیا، آز چھُنہٕ تیوٗت مُشکِل کینٛہہ۔ یہِ چیٖز اگرے تُلُتھ، یہِ چھُے ژےٚ حق واتناوُن۔ اگرے ژےٚ سٲری وسٲیِل اختیار کٔرِتھ نفر آو نہٕ برونٛٹھ کُن، وۄنۍ چھُے ژےٚ برابر أکِس ؤریَس یہِ چیٖز یِتھَے کٔنۍ تھاوُن۔ ؤری پتہٕ ہٮ۪ککھ ژٕ پننِس مصرفس پٮ۪ٹھ یہِ خرٕچ، مگر شرط، ییٚلہِ تہِ سُہ یی، تیٚلہِ چھُے ژےٚ تٔمِس یہِ واپس کرُن۔ اَسہِ چھِی نہٕ یِم معاملات، بلکہِ ژوٗر وٕچھِو ییٚتہِ کۭژاہ چھِ۔ یہِ چھُ سون کشمیٖر، آز چھَنہٕ گٲڑۍ بنان وَتہِ پٮ۪ٹھ تھاوٕنۍ۔ راتھ آسیو تۄہہِ وٕچھمُت معاملہٕ۔ غریٖبن بِچارن، تِمن مٔزوٗرۍ کران یِمن گاڑٮ۪ن منٛز، ٹٲرٕے نِمٕتۍ کٔڑِتھ۔ کتہِ چھِ أسۍ؟ بہٕ اوسُس عرض کران، "ولا تأكلوا أموالكم بينكم بالباطل"۔ أسۍ چھِنہٕ وۄنۍ بٲطِل طریٖقہٕ کھٮ۪وان کینٛہہ، أسۍ چھِ ژوٗر کرنہٕ سۭتۍ کھٮ۪وان یہِ مال۔ أسۍ چھِنہٕ یہِ وَتہِ پٮ۪ٹھ بیٚہنٲیِتھ تھاوان یہِ پَنُن بوے۔ "ولا تأكلوا أموالكم بينكم بالباطل"۔ ولو عن إنكار۔ اِنکار اگرے کانٛہہ اِنسان کرِ، دپہِ ہے، مےٚ دیُت أمِس یوٗتاہ، بیٛاکھ دپہِ، نہ حظ، یوٗت دیُتُن نہٕ، اتھ معاملس منٛز تہِ گژھِ منٛز اژُن، أمِس تہِ گژھِ صلاح کرُن۔ اتھ تہِ گژھِ منٛز اژُن، کیازِ امِچ صوٗرت چھِ شریعتس منٛز بالکل موٗجوٗد۔ معروف صحابی، أمۍ وٕچھ مسجد منٛز شور زٕ نفر کران۔ شور چھِ یِم زٕ نفر کران، یِم چھِ پانہٕ ؤنۍ بڑِ بڑِ کتھٕ کران، جھگڑٕ کران، لڑٲے کران۔ یہِ قصہٕ چھُ یہِ بوزان۔ دراصل چھِ یہِ لڑٲے قرضہٕ کِس معاملس پٮ۪ٹھ۔ أکۍ چھُ دیُتمُت قرضہٕ، بیٛاکھ چھُ دپان، یوٗت چھُے نہٕ۔ نہ، نہ، یوٗت اوسُے نہٕ کینٛہہ، کمٕے چھُ۔ رسول اللہ صلی اللہ علیہ وسلم أنۍ یِم بُلٲیِتھ۔ ییٚمۍ یہِ قرضہٕ اوس دیُتمُت، بیٚیہِ ییٚمۍ یہِ قرضہٕ اوس نیُمُت، دۄنوَے آیہِ رٹنہٕ۔ یِمن آیہِ نصیحت کرنہٕ۔ أمِس آو وننہٕ، رٹُس نٮ۪صٕف۔ قرض باقیس معاف، آسٲنی۔ یِتھ کٔنۍ قرآن حدیث چھُ۔ تٔمۍ کوٚر بِچارن معاف۔ دوٚپُن، حظ، مےٚ حظ کوٚر أمِس نٮ۪صٕف معاف۔ یُس ہُہ بیٛاکھ نفر چھُ، أمِس بیٚکِس نفرس کوٚرُکھ بیان، دوٚپُس، "قم فاقضه"۔ ہے، وۄتھ سا، ہے، کر سا یہِ جلدی یہِ ادا یہِ نٮ۪صٕف۔ گویا اتھ معاملس اندر تہِ چھُ صلاح جٲیز، مگر کر؟ ییٚمہِ وقتہٕ فٲصلہٕ چھُ یِوان، صلاح چھُ یِوان کرنہٕ تیٚلی، ییٚلہِ رضامندی آسہِ۔ ہُہ تہِ اوس رضامند، یہِ تہِ اوس رضامند۔ فٲصلہٕ کرن وول اوس رسول اللہ صلی اللہ علیہ وسلم۔ مٔنٛزۍ آسہِ معاملاتن متعلق تیُتھ فٲصلہٕ، اکہِ کتھِ سۭتۍ گژھِ فٲصلہٕ پانہٕ ؤنۍ۔ توے آو وننہٕ أمِس اصلاح کرن، یُس صلاح آسہِ، مٔنٛزِم آسہِ، "لیس الکذاب الذی یصلح بین الناس"۔ اگرے أمِس اصلاح کرنہٕ خٲطرٕ مٔنٛزۍ اپُز تہِ پیوٚو ونُن، تمہِ اپزِ سۭتۍ گژھِ نہٕ نۄقصان شریعتس آسُن، نہ أمِس، ییٚمِس متعلق یہِ فٲصلہٕ کرنہٕ یی۔ أمِس شخصس چھُنہٕ کذاب یِوان وننہٕ کینٛہہ۔ "لیس الکذاب الذی یصلح بین الناس"۔ یہِ گژھِ فٲصِل صلح کرن وول، أمِس گژھن یِم صفات موجود آسٕنۍ۔ پتہٕ چھُ حقیٖقتس اندر فٲصلہٕ تہِ تیُتھُے آسان۔ مختلف معاملات چھِ سانٮ۪ن گرن منٛز۔ کالہٕ چھُ بچی نکاح، حتیٰ کہِ مول چھُ مول آسان، أمِس چھِ أمِس بچی سۭتۍ دِلہِ جگرُک واٹھ آسان، مگر أمِس بچی چھَنہٕ اَتھ گرس اندر تِژھ قدرہ واتان۔ مگر تِم تہِ چھِ گرٕ ییٚتہِ أمِس بچی قدر چھےٚ واتان، مگر اکثر چھےٚ یتھ معاشرس منٛز یِم شکایت۔ معاملہٕ روزِ پکان، رب العزتس منٛگو، عرش والہِ رۄبا، یہِ سانہِ زبٲنۍ رُت درٛاو، تتھ پٮ۪ٹھ دِ عمل کرنُک توفیق۔ رۄبا، یہِ غلط درٛاو، سُہ مٹاو سانیو ذہنو منٛز۔ رۄبا، سانٮ۪ن بڑٮ۪ن گۄناہن کر مغفرت، سانٮ۪ن لۄکٹٮ۪ن گۄناہن کر مغفرت۔ رۄبا، یُس ییٚمہِ عالمہٕ درٛاو، مغفور مرحوم کرو، لرِ لرِ کرُکھ جنت عطا، مشرفہ دیٖدار کرو۔ رب العزت، اسہِ اندر کُس سُہ اکھا ییٚمِس نہٕ غم، ییٚمِس نہٕ پریشٲنی؟ رۄبا، سٲنۍ غم کر دوٗر، سانہِ پریشٲنی کر دوٗر، سٲنۍ ہموم تہٕ غموم کر دوٗر۔ رۄبا، سٲنۍ مشکلات کر دوٗر۔ رۄبا، سانٮ۪ن دادٮ۪ن دِ دوا، سانٮ۪ن مرضن دِ شفا۔ رۄبا، یُس ہسپتالن اندر بٮ۪مار، شفایہِ کٲمل کرُکھ عطا، شفایہِ عٲجل کرُکھ عطا۔ لۄکٕٹ اکھ بچی چھِ، لۄکٕٹ بچی حظ ہسپتالس اندر ایڈمٹ۔ رب العزتس منٛگو، رۄبا، شفایہِ کٲمل کرُس عطا، شفایہِ عٲجل کرُس عطا۔ رۄبا، شفایہِ کٲمل کر عطا، شفایہِ عٲجل کر عطا۔ مامتُر بوے چھُ صورس اندر ایڈمٹ، اللہ تعالیٰ ہس منٛگو، رۄبا، شفایہِ کٲمل کرُس عطا، شفایہِ عٲجل کرُس عطا۔ رۄبا، سانہِ پریشٲنی کر دوٗر، سٲنۍ ہموم تہٕ غموم کر دوٗر، سٲنۍ مشکلات کر دوٗر۔ رۄبا، سانٮ۪ن دادٮ۪ن دِ دوا، سانٮ۪ن مرضن دِ شفا۔ بارك الله لنا ولكم في القرآن العظيم، ونفعنا وإياكم بالآيات والذكر الحكيم، إنه تعالى جواد كريم ملك بر رب رؤوف رحيم.